تمیم دارمی رضی اللہ تعالیٰ عنہ بیان کران، بیان کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، الدین النصیحہ، دیٖن چھِ خیر خواہی۔ دیٖن کیٛاہ چھِ؟ یعنی اگر تُہۍ اسلامٕچ آیڈینٹیفاے چھِو یژھان کرُن کٲنٛسہِ غٲرس نِش، کانٛہہ پرٛژھِ سوال، دیٖن کتھ چھُ ناو؟ مختصر لفظن منٛز ہیٚکہِ سُہ ؤنِتھ، الدین النصیحہ، دین خیر خواہی کا نام ہے۔ دیٖن چھُ خیر خواہی ہُنٛد۔ تمیم دارمی رضی اللہ تعالیٰ عنہ بیان کران، قلنا ولمن، اَسہِ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، خیر خواہی ہُنٛد اگر دیٖن ناو چھُ، یہِ کٔمۍ سٕنٛدِ خٲطرٕ چھُ؟ یعنی خیر خواہی مطلب گوٚو کٲنٛسہِ سۭتۍ رُت معاملہٕ کرُن۔ حضور صلی اللہ علیہ وسلم کوٚر عام لفظ استعمال، دیٖن ہسا گوٚو رُت معاملہٕ کرُن۔ صحابی رسول چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، کٔمِس سۭتۍ کرو رُت معاملہٕ؟ لمن؟ حضور صلی اللہ علیہ وسلم کوٚر بیان، للہ۔ خیر خواہی ہسا چھِ کرُن اللہ تعالیٰ سۭتۍ۔ کٔمِس سۭتۍ؟ اللہ تعالیٰ سۭتۍ کیٛاہ خیر خواہی چھِ کرٕنۍ؟ گۄڈٕنیُک سٹیپ چھُ یہِ سمجھُن اَسہِ مُسلمان۔ رِوایتن منٛز چھُ بیان کوٚر نبی کریم صلی اللہ علیہ وسلم، بنی الاسلام علی خمس، اسلام بُنیاد چھُ پانٛژن چیٖزن پٮ۪ٹھ۔ کٔژن چیٖزن پٮ۪ٹھ؟ شہادت لا الہ الا اللہ وان محمد رسول اللہ۔ گۄڈٕنِچ بُنیاد چھِ گوٲہی دِنۍ کہِ اللہ تعالیٰ چھُ کُن وحدہ لا شریک۔ خیر خواہی چھِ یی للہ، اللہ تعالیٰ کُن زانُن، اللہ تعالیٰ سۭتۍ نہٕ کانٛہہ شریٖک زانُن، اللہ تعالیٰ یکتا، ییٚمِچ پہچان دِژ یا ییٚمِچ اطلاع دِژ یا ییٚمِچ خبر دِژ اللہ تعالیٰ ہن قرآنس منٛز أکِس مختصر سورس منٛز، یتھ أسۍ ونان چھِ سورہ اخلاص۔ کیٛاہ؟ قل، فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، اللہ، قل هو اللہ احد، اللہ تعالیٰ چھِ، نہ حض ؤنِو، اللہ تعالیٰ چھِ کُن، اَکُے۔ یعنی زٕ چھِنہٕ اللہ تعالیٰ۔ رۄبس سۭتۍ خیر خواہی گوٚو، مُسلمان گوٚژھ نہٕ رۄبس سۭتۍ بیٚیہِ کانٛہہ رۄب بناوُن، بیٚیہِ کانٛہہ شریٖک بناوُن۔ اللہ الصمد، اللہ تعالیٰ چھِ بے نیاز۔ کیٛاہ چھِ؟ أکِس مُسلمانس پٮ۪ٹھ چھِ ذمہ دٲری بنان۔ یہِ گوٚژھ نہٕ رۄبس کٲنٛسہِ ہُنٛد محتاج تھاوُن۔ اللہ تعالیٰ یُس پنٕنۍ پہچان بیان کران، لا تأخذه سنة ولا نوم، تٔمِس چھِ نہ نِندٕر یِوان، نہ چھِ نِندٕر ٹھۄلہٕ یِوان۔ تٔمِس چھِ نہ نِندٕر یِوان، یُس نہٕ شۄنٛگی، ییٚمِس نہٕ شۄنٛگٕچ ضروٗرتٕے پیٚیہِ، اور شۄنٛگنٕچ ضروٗرت تٔمِس پٮ۪وان، ییٚمِس تھکاوٹ یِوان چھِ۔ گوٚو، اللہ تعالیٰ چھُ یوٗت بے نیاز، حی القیوم، سُہ چھُ زِندٕ، بیٚیہِ مضبوٗط، تٔمِس چھَنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت۔ وۄنۍ اگر وَنہوس أسۍ، أمِس سۭتۍ چھِ فلٲنۍ نفر، سُہ چھُ شریٖک اللہ تعالیٰ ہَس سۭتۍ، یہِ کیٛاہ بَنیو نفر؟ یُس رۄبس سۭتۍ کٲنٛسہِ شریٖک ٹھہراوِ، سُہ بنیو مُشرِک۔ کیٛاہ بنیو؟ اور مُشرِک ییٚلہِ آسہِ، أمۍ سٕنٛز گۄڈٕنِچ یہِ بُنیاد مۄکلے۔ یہِ چھُ گۄڈٕنیتھٕے سورہ اخلاصس انکار کران۔ اخلاصس منٛز چھُ رۄب بیان کران، اللہ الصمد، اللہ تعالیٰ بے نیاز ہے، اللہ تعالیٰ لم یلد، سُہ زاو نہٕ کٲنٛسہِ، ولم یولد، نہ زیٚوِ تٔمِس کانٛہہ، ولم یکن لہ کفوا، نہ اس جیسا کوئی ہے۔ رۄبس ہیوٗ چھُنہٕ بیٚیہِ کانٛہہ، لیس کمثلہ شیء، اللہ جیسا کوئی ہے ہی نہیں، ہو ہی نہیں سکتا ہے۔ لہذا مُسلمانس پٮ۪ٹھ چھِ گۄڈٕنِچ ذمہ دٲری بنان۔ یُس تمیم دارمی رضی اللہ تعالیٰ عنہ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اگر دیٖن خیر خواہی ہُنٛد ناو چھُ، تیٚلہِ کٔمِس سۭتۍ چھِ اَسہِ گۄڈٕنِچ خیر خواہی کرٕنۍ؟ حضوٗر کوٚر بیان للہ، گۄڈٕنِچ خیر خٲہی چھُ کرٕنۍ اللہ تعالیٰ ہس۔ یعنی رۄب بنٲوزیون یا زٲنۍزیون کُن وحدہ لا شریک، أمِس بیٚیہِ کانٛہہ شریٖک ٹھہرٲوزیون نہٕ۔ یا چھُ تیوٗت بے نیاز، ژٕ کوٗتاہ منٛگکھ أمِس، یہِ دی، مگر أمۍ سٕنٛز خزانس منٛز کٔمی گژھی نہٕ۔ ژٕ کیٛاہ منٛگکھ أمِس؟ رۄبن ژےٚ لایق، ژےٚ مُنٲسِب کیٛاہ آسہِ تھوٚومُت، سُہ کری اللہ تعالیٰ بخشش، مگر رۄب سٕنٛدِس خزانس کٔمی گژھِ نہٕ۔ لیکن کمی اور آپ کی اور میری ہے، جن کو اللہ سے مانگنا نہیں آتا ہے۔ ییٚمہِ موٗجوٗب دربدر چھِ أسۍ دٔچھُن کھووُر پھیران پتہٕ آسان۔ أکِس مُسلمانس اگر تگہِ منٛگُن خۄدایس، رۄب چھُ بے نیاز، رۄب چھُ دِوان۔ نِنہٕ وول گوٚژھ نا تیُتھ آسُن، ییٚمِس تگہِ نیُن خۄدایس نِش۔ اور تتھ خٲطرٕ ضروٗری أکِس مُسلمانس توحیٖد پرست بنُن۔ یہِ گوٚژھ نہٕ مُشرِک بنُن، یہِ گوٚژھ نہٕ کٲنٛسہِ شریٖک ٹھہراوُن خۄداے سٕنٛدِس ذاتس سۭتۍ۔ نمبر اکھ۔ نمبر زٕ، اللہ تعالیٰ سٕنٛدۍ کٕم احکام چھِ قرآنس منٛز رۄبن بیان کٔرمٕتۍ، تِم حُکم چھِ انسانس پننہِ زندگی منٛز انٕنۍ۔ اور کٕمن چیٖزن نِش رُکٲوِن، تِمن چیٖزن چھِ أکِس مُسلمانس پنُن پان بچاوُن۔ یہ ہے اللہ تعالیٰ سے خیر خواہی کا معاملہ۔